مجلسن من اخ اشکالا ہے کور لڑکہ حس نبر کن پھیران و کیا کرو وچا آرمی ان وہ کس بلائی ان اس وکس جائے کم سے کم احساس چھنا مے کوت چھ گژھن یہ احساس پانس مے چھ گژھن آز چھ محرم مے چھ گژھن آزادی کرنے سید شہدا خوب آزادار چھس نا بس نا داغدار بس نا آمت یتنا گسان آزادی خوب بہ آس مے کیا چھ نبر کن پھیر تیل بی گرے اگر اس پن شر ان سی اگر اس پنہ فیملی سور آئے ات من بچی تہ من لڑکہ تمن مول سمن زیٹھ سمس زٹھس فرض کہ بہ و مین بچہ اندر کن کن نبر کن اگر نبر کن تمہ بہن یتنس کی تمہ وتن گڈ ان تم نور کی نبر کن پتہ کیا کر آمت یت ماتم سرائے مز یا کن جائے مارکس مز گسان کہ یتنس نظر اس کس بہمو نبر کن اس بہمو اندر کن اس رٹو درس ام مکتب مز اس رٹو ولایت درس اس رٹو اتحاد درس اس رٹو اتصال درس کم سے کم اکس مز گسو اس ساری اختلاف مشرائیت بہن اس ودو ساری امام حسین اخ چون فون کر ہت رات ہپر کپر کر وہ کتس واتو بالآخر کرفیو چھا لاگن کرن کیا چھ کران چھ دپان چھ ژاسو چھک سختی کران ژاسو چھک زیادہ پت گسان ما ہاں یار چھنا مے چھ اکھ مسئلہ سو چھو نہ تہ کی چونکہ بو چھس یہ مجلس برگزار کران مے چھ یہ مشکل تہ ما چھن سو کاسے اگر یہ تہ نوزو باللہ کی ہور بن گو گنا چھ مے میری کوشش کہ یہ گس اخ ماحولا یتنس بن یتنس کت کرو پن دلک حال باو پنک عقائد وچھو پن علمس کرو چک ولایت وچھو۔